گۄڈٕنٮ۪تھ چھَس بہٕ شُکریہ کَران ایم ہنٛدوارا سکوٗل یِمو یہِ اِنِشیٹِو نیوٗ یِمو بہٕ یور اِنوایِٹ کٔرٕس تہٕ اَتھ خٲطرٕ چھُ واریاہ واریاہ شُکریہ. تہٕ اَمیُک مقصدٕے اوس کہِ اَکھ شُرٮ۪ن سۭتۍ یِم ییٚتہِ بَچہِ چھِ یِمَن سۭتۍ اِنٹرٛیکٹ کَرُن, یِمَن یہِ کَتھ واتناوٕنۍ کہِ یہِ سٲنۍ میٖراث چھِ, اَتھ منٛز کرٛالہٕ کٲم ہِنٛز کیٛاہ اہمیت چھِ. تہٕ یہِ چھُنہٕ أزِچ کٲم کیٚنٛہہ, یہِ چھُنہٕ دَہو ؤریو ہٕچ کٲم کیٚنٛہہ, یہِ چھُنہٕ وُہو ؤریو پٮ۪ٹھ کیٚنٛہہ, یہِ چھُ آمُت وراثتہٕ پٮ۪ٹھ. شیخ العالم سُنٛد شعر کلام صاحب بیوٗٹھم کرٛالہٕ گرے, صاحب بیوٗٹھم کرٛالہٕ گرے, شیخ میز مِلوِتھ کَتھ, صاحب بیوٗٹھم کرٛالہٕ گرے, شیخ میز مِلوِتھ کَتھ, پانہٕ کران أکسٕے گرے لورِ سۭتۍ گِلوِتھ کَتھ. اِنِشیٹِو کٔرِتھ یہِ ہیٚکہِ وارٕ وارٕ گژھِ رِوایِو, تاکہِ اَکھ وقت یی ییٚمہِ دۄہ آسہِ یِتھ پٲٹھۍ آز چھِ أسۍ وَنان ہر گَرٕ چھِ بیٹی بَچاو بیٹی پَڑاو, تہٕ ہر کانٛہہ کوٗر چھِ پَران, تِتھے پٲٹھۍ آسہِ اَکھ وقت کہِ ایٹ لیٖسٹ یِم برونٛٹھ ییٖتیٛاہ کرٛال ٲسۍ تیٖتیٛاہ آسَن بیٚیہِ. وٕچھو یہِ چھُ مےٚ باسان وۄنۍ آسہِ لُکَن تہِ یہِ رِیَلایز گوٚمُت کہِ صحت رنٛگ چھُنہٕ تیُتھ صحت کیٚنٛہہ یہِ آز برونٛٹھ 10 ؤری اوس یا 15 ؤری اوس. سۄ لایف سپین تہِ چھِنہٕ کیٚنٛہہ تہٕ سۄ سٹرینٛگتھ تہِ چھِنہٕ کیٚنٛہہ. تہٕ آز کَل چھُ مےٚ باسان ہر کانٛہہ گَرَس منٛز نَفر یُس دَوہَن پٮ۪ٹھ چھُ. ریٖزَن کیٛاہ چھُ؟ ریٖزَن چھُ اِنٹرٛوڈَکشَن آف یِمَے چیٖز چھِ, پٕلاسٹِک چھُ یا یِم ہارمفُل چھِ, أسۍ چھِنہٕ چیٚک تہِ کَران کُس چیٖز چھُ اَسہِ صحتہٕ خٲطرٕ فٲیدٕ. أسۍ چھِ وٕچھان سَستہٕ کیٚنٛہہ مِلہِ تہٕ سُے اَنو, یا أسۍ چھِنہٕ وٕچھان اَسہِ لانٛگ ٹٔرم بیٚنِفِٹٕس کَمہِ پٮ۪ٹھ مِلان. تہٕ یِم کَترِ بانہٕ ٲسۍ, نہ چھِ یہِ صرف میٖراثُک, یہِ دوٚیِم چیٖز چھُ اَسہِ ریلِجَسلی تہِ. اَسہِ کیٛازِ چھُ سۄنَت آمُت اَتھ منٛز وَننہٕ کھٮ۪نَس, مطلب اَتھ منٛز کھٮ۪وان, کیٛازِکہِ اَکھ چھِ یِمَن یِم وایٹَمِنٕز تہٕ نیوٗٹِرٛیَنٛٹ چھِنہ آسان کھٮ۪نَس چٮ۪نَس, تِم چھِ روزان اِنٹیکٹ, تَمیُک مَزٕ چھُ روزان تیُتھُے. یُس اگر أسۍ ترٛامَس منٛز چھِ, بہٕ چھَس نہٕ وَنان تِم چیٖز چھَس نہٕ بہٕ ڈاوُن گرٛیڈ کَران کیٚنٛہہ, مگر باقٕے چیٖز یِم چھِ آسان تِم چھِ مِکٕس گژھان اَتھ کھٮ۪نَس چٮ۪نَس منٛز, سُہ چھُ أسۍ ایٹ دیٹ کَنزیوٗم کَران. اِسی لیے چھِ یِم بانہٕ مےٚ باسان ہر کٲنٛسہِ پَزَن گَرَس منٛز یِمَے اِستعمال کَرٕنۍ. یہِ بہٕ ہٮ۪کہٕ تیٚلی ؤنِتھ ییٚلہِ بہٕ اِستعمال چھَس کَران. تُہۍ وٕچھِو, بہٕ چھَس أتھۍ بانَس منٛز کھٮ۪وان, بہٕ چھَس أتھۍ بانَس منٛز چٮ۪وان, تُہۍ تہِ ہیٚکِو کھٮ۪تھ تہٕ پَتہٕ وٕچھِو تُہۍ ڈِفرَنشیٹ تہِ کٔرِتھ تہٕ
ٹیسٹ کوتاہ الگ تو بیس صحت کوتاہ اصل وچ سوسائٹی من آمت یعنی پہ سوسائٹی بنمت دنیا مجھ کرٹسزم آمت یہ ہیومن نیچر گڈ اینڈ بیڈ آر بوتھ ود ہیومنس رائٹ اخ ڈیول تو بیس گنڈس تنا تو اسی لیے اگر اس کرٹسزم کن وچو یا ہمو آیا وچمت تیل آئے دنیا مجھ کہین تو ڈیولپمنٹ تیل آمت مے باسان یم تہ سائنٹسٹ ہمو تیل ایجاد کرم تمہن آمت تیوت کرٹسائز یا یہ بیکل گوت دپا یم سات یہ ووت زمین گول تمہ سات ووت یہ دماغی گوت اتھے پاٹ کاسٹ سسٹم اس سات ایسوسیٹ یا اکنامک سسٹم یہ کران سوسائٹل ڈفرینس اتھ پہ یہ مین میڈ یہ اگر اسکرپچر وچو تلت کن تو سیکرٹ اسکرپچر وچو تر مجھے یہ چیزن ہن جائے کی اٹ از اباؤٹ دا ہیومینٹی ہیومن ویلوز آر ویلو سکلز آر ویلو اسی لیے اگر یہ کرٹسائز کرن سہ گھس ٹھیک کرٹسزم پنہ جائے اس ہوں تک مگر یم ہسٹری مز کرٹسائز کران تہ ناؤ کہین زان مگر اس ہسٹری کریٹ کران تم سد ناؤ کاقیامت.